أزِچ ویٖڈیو چھِ سٮ۪ٹھٕے خاص تِمن باپتھ یِم مِٹھایہِ بناونٕکۍ شوقیٖن چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ذایقاز کشمیٖری کِچنَس منٛز چھُ تۄہہِ استقبال۔ تُہنٛدِس خدمتس منٛز چھَس بہٕ حٲضِر یِہے وۄمید تھٲوِتھ زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ تقریباً اوس 3 پاوٕ دۄد تہٕ کارنس دوران پھوٚٹ یہِ۔ اتھ پھٔٹمٕتِس دۄدس ہٮ۪کو أسۍ مُختٔلِف قٕسمٕچہِ مِٹھایہِ بنٲیِتھ۔ یہِ دۄد گژھِ پوٗرٕ پھٹُن، امہِ باپتھ کرٕ بہٕ اتھ لیٚمبیُک رس تہِ ایڈ یا گژھِ سِرکہٕ ایڈ کرُن اتھ منٛز۔ امہِ قٕسمٕچہِ ریسپی تۄہہِ سۭتۍ شیئر کرنہٕ باپتھ تہِ چھِ مےٚ فرمٲیش آمٕژ۔ چوٗنٛکہِ کینٛہہ لۄکٕٹۍ یا بٔڑۍ چھِ یژھان رس گُلے بناوٕنۍ، لیکن تِمن چھِ ریسپی فیل گژھان۔ امیُک کیٛاہ وجہ چھُ تہٕ اتھ میٹیٖریلس کیٛاہ ہٮ۪کو أسۍ پتہٕ کٔرِتھ؟ یہِ ژھٕنوا بالکل أسۍ ضایع کٔرِتھ کِنہٕ اتھ بنہِ بیٚیہِ تہِ کینٛہہ، تہِ وٕچھتو تُہۍ یتھ ویٖڈیوَس منٛز بالکل دھیانہٕ سان۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو ویٖڈیو ٲخرس تامتھ۔ رس گُلے ریسپی فیل گژھنُک اوس أکِس سۭتۍ واقعہٕ پیش آمُت تہٕ پتہٕ کوٚر تِمو مےٚ فون تہٕ مےٚ ووٚن تِمن زِ اتھ میٹیٖریلس کِتھ کٔنۍ ہیٚکِو تُہۍ امہِ کھۄتہٕ تہِ مزٕدار مِٹھٲے بنٲیِتھ، تہٕ تِموٕے ٲس مےٚ فرمٲیش دِژمٕژ زِ امہِ باپتھ بنٲیزیو تُہۍ اکھ ویٖڈیو تہِ، تاکہِ ییٚمِس یہِ پرابلم گژھان آسہِ، سُہ ژھٕنہِ نہٕ یہِ میٹیٖریل ضایع کٔرِتھ کینٛہہ۔ رس گُلے باپتھ چھِ أسۍ گرس منٛز دۄد پھاٹناوان تہٕ پتہٕ چھِ تتھ رس گُلے بناوان، یا ہٮ۪کو أسۍ یہِ ژامنہِ تہِ بنٲیِتھ، یُس ژامن بازرس منٛز چھِ کٕنٕنۍ آسان۔ چوٗنٛکہِ لیوٚمب یا سِرکہٕ ہٮ۪کو أسۍ آبہٕ سۭتۍ ایڈ کٔرِتھ تہٕ پتہٕ ہٮ۪کو اتھ سۭتۍ ہَنہِ ہَنہِ ایڈ کٔرِتھ، یُتھ یہِ پوٗرٕ پٲٹھۍ پھٹہِ تہٕ یُس اتھ آب آسہِ، سُہ نیرِ سُہ نیوٗل آب ہیوٗ۔ وۄنۍ گوٚو، مےٚ پھاٹنوو نہٕ تیوٗتاہ کینٛہہ، تِکیٛازِ مےٚ چھِ امیُک یہِ آب تہِ ضوٚرتھ بیٚکِس أکِس ریسپی منٛز۔ تہٕ وۄنۍ گوٚو، کُنہِ ساتہٕ کرو سُہ ریسپی تہِ تۄہہِ سۭتۍ شیئر۔ فی الحال وٕچھتو یپٲرۍ کِنٮ۪تھ یَتھ درٛایہِ یہِ ژامنہِ ہن۔ اَتھ دِمہٕ بہٕ چمچہٕ سۭتۍ پریس۔ ییٚتٮ۪ن پھیُر یہِ مےٚ ڈایریکٹ یَتھ چھانہِ منٛز۔ وۄنۍ گوٚو، أسۍ ہٮ۪کو کاٹن دٔج تہِ اَتھ تَلہٕ تھٲیِتھ تہٕ پَتہٕ ہٮ۪کو سُہ چیٖرِتھ آرام سان۔ ییٚتٮ۪ن چھِ مےٚ تۄہہِ سۭتۍ یہِ کَتھ شیئر کَرٕنۍ زِ اگر نہٕ رس گُلے بَنے کِہیٖنۍ تہٕ اَتھ میٹیٖریلَس کِتھ کٔنۍ ہٮ۪کو أسۍ پَتہٕ اَصٕل پٲٹھۍ مِٹھٲے بَنٲیِتھ تہٕ رس گُلے بَناونَس منٛز کیٛاہ غلطی چھِ أسۍ کَران۔ وٕچھتو، وۄنۍ ترٛاوٕ بہٕ یہِ ژامَن یَتھ پَلیٹَس منٛز تہٕ اَتھٕ چہِ مایہِ سۭتۍ چھُ مےٚ اَتھ پریس دیُن تہٕ اَتھ چھُ مےٚ رَگڑ رَگڑ تیٖتِس کالَس دیُن، ییٖتِس کالَس یہِ بالکل سافٹ بَنہِ تھٔنۍ ہیوٗ۔ بہٕ کَرٕ یہِ کامہِ ہن تہٕ سۭتی چھَس بہٕ تعزیت باوان تِمَن سرینگرٕکٮ۪ن لُکَن، یِمَن ٹٲٹھۍ جِگر آبہٕ بٔسۍ گٔیہِ۔ اللہ تعالیٰ کٔرِن مرحوٗمَن مغفرت تہٕ لواحقیٖنَن کٔرِن صبرِ جمیٖل عطا۔ آمیٖن یا رب العالمیٖن۔ چوٗنٛکہِ پرٛٮ۪تھ أکۍ سٕنٛدِس سیٖنَس منٛز چھُ دِل، یُس دِل نہٕ محسوٗس کَرِ بیٚکہِ سٕنٛز دَگ تہٕ سُہ گوٚو نہٕ دِل کینٛہہ، سُہ گٔیہِ کٔنۍ۔ راتھ ییٚلہِ مےٚ سُلے یہِ نِوٕز بوٗز تہٕ مےٚ ٲس سٮ۪نٛگۍ پھٕٹمٕتۍ تہٕ مےٚ ہیٚچ نہٕ ویٖڈیو ایڈِٹ کٔرِتھ کینٛہہ، تِکیٛازِ پرٛٮ۪تھ کانٛہہ موج چھِ اولاد دود زانان۔ میٛانٮ۪ن أچھَن منٛز چھُ وُنہِ تہِ اوٚش جٲری۔ وۄنۍ گوٚو، مےٚ چھِ افسوٗس اَمہِ کَتھِ ہُنٛد زِ کیٛاہ سرینگرٕ کِس کُنہِ علاقَس منٛز چھُنہ وُنہِ تہِ کٔدٕل کینٛہہ؟ اَتہِ چھا وُنہِ تہِ ناوٕ تارٕے دِوان تہٕ أتی چھِ بَچہِ گژھان سکوٗل؟ بہٕ وَنہٕ تۄہہِ وثوٗق سان یہِ کَتھ زِ بہٕ چھَس سرینگرٕچ تہِ تہٕ بہٕ چھَس بارہمولہٕچ تہِ۔ ییٚلہِ أسۍ وٕچھان چھِ پوٚت کھورِ گامَن گُٹھَن منٛز کۭژاہ فیسلٹی چھِ، پَتہٕ ییٚلہِ أسۍ سرینگرَس کُن نظر ترٛاوو، وُنہِ چھِ کینٛہہ سرینگرٕکۍ علاقہٕ یِمَن نہٕ تِمہٕ فیسلٹی چھِ کینٛہہ یِم آسنہِ گژھٕ۔ چوٗنٛکہِ یِم ییٚمہِ دُنیا منٛز نیران چھِ، تِم چھِ مَران اَکی ساتَن، مگر یُس یہِ زِندٕ چھُ آسان، یہِ چھُ بار بار دۄہَس 100 پھِرِ مَران یِم حالات وٕچھِتھ۔ تہٕ سۭتی چھُ أمِس پٮ۪وان دُنیاہُک لوہ لنٛگُر پَکناوُن۔ راتھ ٲسٕس بہٕ دِگرٕ پَتہٕ ژیر تام نِوٕز وٕچھان تہٕ کینٛہہ لُکھ ٲسۍ تَتہِ مُدثر صٲبَس وَنان، "وۄنۍ دِہَکھ نا ژٕ اَسہِ یِم ژھٲنٛڈِتھ، ژٕے پرٛٮ۪تھ کانٛہہ چیٖز چھُکھ ژھٲنٛڈِتھ دِوان، اَسہِ تہِ دِکھ یِم ژھٲنٛڈِتھ۔" یہِ بوٗزِتھ کیٛاہ گُزریو مےٚ پٮ۪ٹھ، اللہ تعالیٰ چھُ زانان۔ ٲسَس چھُنہٕ آب بوٚرمُت، بَتہٕ کھٮ۪نُک چھُنہٕ سوالٕے۔ وٕنیُک تام چھِ میٛانٮ۪ن أچھَن اوٚش جٲری تہٕ مٲل چھِ مۄشمُت۔ وۄنۍ کٔرِن اللہ تعالیٰ ییٚتہِ یورٕ رحم کرم کُلہِ عالمہٕ کٮ۪ن اِنسانَن کیو حیوانَن، جانوَرَن تہٕ نباتاتَن تہٕ جماداتَن پٮ۪ٹھ۔ وۄنۍ کَرٕ بہٕ ریسپی مُتعلِق مزیٖد کَتھ۔ اَتھ ژامنہِ ہٕنہِ بَنٲے مےٚ یِم نَو رَس گُلہٕ تہٕ وۄنۍ چھُ مےٚ یَتھ تایہِ منٛز ترٛاوُن 1 کَپ آب تہٕ 1 کَپ کھنٛڈ۔ أسۍ ہٮ۪کو 2 کَپ تہِ اَتھ منٛز آب ترٛٲیِتھ۔ بیٚیہِ ترٛٲے مےٚ یَتھ یِمہٕ قہوٕ ٲلہٕ زٕ ژور۔ أسۍ ہٮ۪کو قہوٕ ٲلہٕ پوڈَر تہِ اَتھ منٛز ایڈ کٔرِتھ۔ وۄنۍ چھِ اَتھ پوٗرٕ پٲٹھۍ گرٛٮ۪کھ کھالٕنۍ تہٕ اَمہِ پَتہٕ چھِ یِم رَس گُلے اَتھ منٛز اَکہِ اَکہِ آسان ایڈ کَرٕنۍ تہٕ پَتہٕ چھُ اَتھ آسان تھاوُن 10 مِنٹَن ٹھان دِتھ، ییٖتِس کالَس یِمہٕ بویِل گژھن۔ چوٗنٛکہِ مےٚ چھِنہٕ رس گُلے آز بناوٕنۍ کینٛہہ، مےٚ چھِ اَتھ میٹیٖریَلَس بناوٕنۍ بدل مِٹھٲے، یعنی کہِ مےٚ کٔرۍ یِم جان بوٗجھ کر خراب، یعنی کہِ یِمَن دِژ مےٚ گِلَن۔ یِمَن ٲس نہٕ اَتٮ۪تھ گِلَن گِلَن دِنۍ کینٛہہ، بلکہِ یِم ٲسۍ رَسٲے تھاوٕنۍ تہٕ پٮ۪ٹھٕ اوس یِمَن تھاوُن ڈَکنہٕ، ییٖتِس کالَس یِمَن بویِل زٕ ترٛےٚ یِہَن تہٕ تَمہِ پَتہٕ ٲس یِمَن ہلکہٕ ہلکہٕ کھَلَن دِنۍ کُنہِ چمچہٕ سۭتۍ۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ، رس گُلہِ چھِ بالکل ڈِزالوٗ گٔمٕتۍ۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ بیٛاکھ اَکھ پویِنٛٹ تہِ زِ یُس مےٚ کھنٛڈٕ آب بَنوو، یَتھ منٛز مےٚ رس گُلہٕ ترٛٲے، یہِ گوٚژھ مےٚ ہَنا تنٛگ پَہمَتھ بانہٕ آسُن، تاکہِ رس گُلَن روزِ واریاہ رَس۔ یِم ٲسۍ بالکل ژٔکہِ سۭتۍ لاران تہٕ پٮ۪ٹھٕ ٲسۍ یِم نٔنۍ روزان اَمہِ رَسہٕ منٛز۔ چلو، وۄنۍ یِمہٕ بہٕ اَتھ موضوٗعَس کُن زِ مےٚ چھِ اَتھ میٹیٖریَلَس مِٹھٲے بَناوٕنۍ تہٕ اَمہِ باپَتھ کوٚر مےٚ ییٚتٮ۪تھ اَتھ وۄنۍ یہِ مِلِک پوڈَر ایڈ۔ یَتھ سٹیجَس پٮ۪ٹھ ہٮ۪کو أسۍ اَتھ بیٚکہِ اَکہِ قٕسمٕچ مِٹھٲے تہِ بَنٲیِتھ، یعنی کہِ مِلِک پوڈرَس سۭتۍ کَرو أسۍ اوٹ تہِ ایڈ، تِتھ کٔنۍ تہِ بَنہِ اَتھ اَکھ سپیشَل مِٹھٲے۔ وۄنۍ گوٚو، مےٚ اوس میٹیٖریَل کَمٕے تہٕ اس لیے دوٚپ مےٚ، چلو وۄنۍ کَرو اَتھ سۭتۍ مِلِک پوڈرٕے یوتَن ایڈ تہٕ بَناوو اَتھ میٹیٖریَلَس مِلِک سِویٖٹٕس، یعنی کہِ دۄدٕ مِٹھٲے۔ یہِ مِٹھٲے چھِ سٮ۪ٹھٕے مَزٕدار گژھان، رس گُلے کھۄتہٕ زیادٕ مَزٕ چھُ اَتھ مِٹھایہِ یِوان۔ ییٚمہِ ساتہٕ مےٚ اَتھ یہِ مِلِک پوڈَر ایڈ کوٚر تہٕ مےٚ اوس گیس تھوٚومُت بنٛد کٔرِتھ، بیٚیہِ اوس مےٚ یہِ میٹیٖریَل ہنا ٹھنٛڈٕ کوٚرمُت تہٕ وۄنۍ زول مےٚ گیس تہٕ اَتھ اَنہٕ بہٕ زٕ ژور بویِل تہٕ سۭتۍ سۭتۍ دِمَس کھَلَن، ییٖتِس کالَس یہِ موٚٹ گژھِ۔ وۄنۍ وٕچھتو تُہۍ مےٚ کوٗتاہ مۄٹروو یہِ۔ اَمہِ پَتہٕ کَرَن بہٕ گیس بنٛد تہٕ یہِ کَرَن بہٕ ٹرٛانسفَر یَتھ پَلیٹَس منٛز۔ سۭتی کَرَن بہٕ یہِ ڈرٛاے فرٛوٗٹ سۭتۍ گارنِش تہِ تہٕ 10-20 مِنٹَن تھاوَن بہٕ یہِ ٹھنٛڈٕ کَرنہٕ باپَتھ۔ ییٚتٮ۪تھ کَرٕ بہٕ پنٛنہِ کٔشیٖرِ ہِنٛدٮ۪ن لُکَن یہِ کَتھ گوشہِ گُزار زِ ییٚتٮ۪تھ تہِ اَسہِ پنٛنہِ حقوٗقو باپَتھ آواز پَزِ تُلٕنۍ، اَسہِ پَزِ آواز پَنٕنۍ بُلنٛد کَرٕنۍ، نہ کہِ کھوژُن یا ہِچکِچاوُن۔ وٕنکٮ۪ن چھُ اَسہِ میٖڈیا کَران سپورٹ، پنٛنِس علاقَس منٛز کانٛہہ تہِ خٲمی آسہِ، کٔدلٕچ پرٛابلِم آسہِ، سڑکہِ ہِنٛز پرٛابلِم آسہِ، آبٕچ پرٛابلِم آسہِ یا مٔزیٖد تہِ کُنہِ قٕسمٕچ پرٛابلِم آسہِ، اَسہِ پَزِ نہٕ خاموش روزُن تہٕ اَسہِ پَزِ پَنٕنۍ آواز بُلنٛد کَرٕنۍ۔ یہِ چھِنہ کہاوت زِ موج دی نہٕ منٛگنہٕ ورٲے بَتہٕ، تہٕ سرکار کَتہِ دی منٛگنہٕ ورٲے اَسہِ پَنٕنۍ حقوٗق؟ گنڈٕبل کٮ۪ن لوٗکَن سۭتۍ چھَس بہٕ بیٚیہِ اَکہِ پھِرِ تعزیتُک اظہار کران۔ بہٕ چھَس دَپان، خۄدایا، یِہٕنٛز آواز بوٗز نا وٕنیُک تام کٲنٛسے، یا یِم بیٖٹھیا خاموش، یِمو تُج نا آواز وٕنیُک تام؟ 12 ؤرِین منٛز زانٛہہ تہِ ؤرِیَسٕے منٛزٕے یہِ پُل آسہِ ہا تیار گوٚمُت۔ یہِ کُس بوٚڑ پروجیکٹ اوس تیوٗتاہ؟ یَپٲرۍ کِنۍ اوس رفیع آبادَس منٛز تہِ آمُت اَکھ واقعہٕ پیش کہِ لٔڑکہٕ سٕنٛدِ اَتھٕ ٲس موج آمٕژ قتل کرنہٕ، یُس زَن اَکھ المناک سانحہ چھُ سانہِ کٔشیٖرِ باپتھ۔ تَلہ کٔرِن یِمَن ڈرٛگ ایڈِکٹ لٔڑکَن ہدایت تہٕ بیٚیہِ پَزِ ہا گورمٮ۪نٛٹَس یا پُلیٖسَس اَتھ خلاف قدم تُلُن تہٕ لوٗکَن پَزِ ہا تِمَن سپورٹ کَرُن، تاکہِ یِم ڈرٛگ ایڈِکٹ چھِ، یِمَن میلہِ ہا تیُتھ علاج زِ یِم گژھن اَمہِ ڈرٛگ کہِ وبا نِشہِ آزاد۔ اَسہِ سارنٕے پَزِ رٔلِتھ مِلِتھ پَنٕنۍ حقوٗق ژھانٛڈٕنۍ تہٕ سمٲجی بُرٲیَن ہُنٛد نیال گالُن، تہٕ اَمہِ باپتھ پَزِ اَسہِ پانہٕ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گژھُن۔ تہٕ وٕنہِ چھُ وقت زِ أسۍ گژھو بیدار، نَتہٕ چھُنہٕ پتہ کۭژاہ بُرٲیی نِن جنم تہٕ کٔشیٖرِ ژھٕنن خراب کٔرِتھ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ زِ یہِ میٹیٖریَل یُس مےٚ پَلیٹَس منٛز اوس ترٛوومُت، یہِ کوٚر مےٚ ٹھنٛڈٕ تہٕ اَتھ کوٚر مےٚ ڈرٛاے فرٛوٗٹُک گارنِش تہٕ اَمہِ پَتہٕ تُل مےٚ اَمیُک نٮ۪صٕف، یہِ ترٛوو مےٚ یِمَن دۄن پَلیٹَن پٮ۪ٹھ۔ تُہۍ وٕچھتو ماشاء اللہ، ماشاء اللہ، یہِ کۭژاہ اَصٕل مِٹھٲے چھِ۔ وۄنۍ یُس مےٚ یَتھ سۭتۍ یہِ پیٖسِتھ کھوٗپرٕ کوٚر ایڈ، اَتھ بَناو بہٕ بیٛاکھ اَکھ شیپ، یعنی کہِ زَن باسَن رَس گُلہٕ چھِ بَنٲومٕتۍ۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ مۄختصرن یہِ کَتھ، أسۍ چھِ وَنان گامٕکۍ لُکھ یِہوٚے بدلی پٲٹھۍ، یعنی کہِ أسۍ چھِ یِمَن نِچہِ نظرِ وٕچھان۔ تۄہہِ چھا پَتہ گامٕکۍ لُکھ کیٛاہ چھِ کَران؟ بوٗزتو۔ اوترٕ پٮ۪ٹھ پیوٚو نا کینٛہَن دۄہَن روٗد، تہٕ ییٚتہِ گوٚو أکِس محلَس آنٛگنَن منٛز آب جمع۔ تہٕ یُتھُے روٗد گوٚو بنٛد تہٕ سورُے ڈِپارٹمٮ۪نٛٹ اوس تمام گاڑِ ہٮ۪تھ، پمپ شٮ۪ڈ ہٮ۪تھ سڑکہِ پٮ۪ٹھ ووتمُت تہٕ سورُے آب نیوٗکھ کٔڑِتھ۔ اَتہِ اور یی تۄہہِ پانَے سَمٕجھ۔ یَپٲرۍ کِنۍ وٕچھتو، ماشاء اللہ، ماشاء اللہ، مِٹھٲے کۭژاہ سپیشَل بَنے۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن ہیٚکہِ تۄہہِ تامَتھ بر وقت وٲتِتھ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔